اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مڈل سکول ترکپورِ پٮ۪ٹھ۔ آز چھِ مےٚ تۄہہِ خٲطرٕ بیٛاکھ اکھ لیسن ژوٗرمُت شیٚیِمہِ جمٲژ ہٕنٛدٮ۪ن بچن ہٕنٛدِ خٲطرٕ کٲشرِ منٛز، یُس زن لیسن نمبر 14 چھُ، تہٕ اتھ چھُ ناو فٲصلہٕ۔ ٹاٹھیو بچو، تُہۍ کھوٗلۍتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 76، یعنی 76، ییٚتہِ تہِ یہِ درٕج چھُ۔ سبق پرنہٕ برونٛٹھ، فٲصلہٕ کیٛاہ گوٚو؟ فٲصلہٕ گوٚو ٹاٹھیو بچو، ییٚلہِ دۄن نفرن پانہٕ ؤنۍ نیاے چھُ وۄتھان، نیاے ییٚلہِ نہٕ انداز چھُ کینٛہہ، پتہٕ چھِ تِم وۄتھان تہٕ گژھان کٲنٛسہِ فٲصلہٕ کرن وٲلِس نِش۔ گامس منٛز چھُ زیُٹھ آسان، باقٕے چیٖز یِتھے پٲٹھۍ۔ ییٚتہِ وٕچھو أسۍ یہِ سبق، ییٚلہِ أسۍ یتھ سبقس پٮ۪ٹھ نظر ترٛاوان، ییٚتہِ چھُ نیاے وۄتھان سہس تہٕ اِنسانس۔ تہٕ أسۍ کرو شروٗع۔ گۄڈٕ تھٲیتو پٮ۪ٹھ کنہِ چھِ کینٛہہ الفاظ: عاجز، آر، فٲصلی، لاگر، برٛونٛزا، مُجہِ ووٗنٛٹ، نیاے، زارٕپار، ہانکل، پادشاہ۔ ٹاٹھیو بچو، دپان، شخصا اوس جنگلہٕ مٔنٛزۍ پکان۔ کُس تامَتھ شخص چھُ اوسمُت جنگلہٕ مٔنٛزۍ پکان۔ أکِس جایہِ وُچھُن اکھ سٕہہ پنجرس منٛز ودان۔ کُس تامَتھ شخص چھُ اوسمُت ٹاٹھیو بچو جنگلہٕ مٔنٛزۍ پکان۔ اَتہِ وُچھُن أکِس جایہِ سٕہہ اکھ پنجرس منٛز بنٛد گوٚمُت تہٕ سُہ اوس زار زار ودان۔ شخص ووت پنجرس نکھٕ پہن۔ یہِ شخص ییٚلہِ اَتھ پنجرس نکھٕ ووت تہٕ سہن کوٚرُس زارٕ پار، شوٹھ مۄکلاوتن۔ تہٕ سہن کوٚرنس زارٕ پار أمِس شخصس، یُس اَپٲرۍ درٛاو۔ دوٚپنس، "شوٹھس ترٛاو تہٕ ییٚمہِ پنجرٕ منٛز یَلہٕ۔" اِنسانن ووٚننس، "بہٕ مۄکلاوتھ، اما پوٚز ژٕ ما ترٛاوہم پتہٕ؟" اِنسانس تہِ گوٚو وہم۔ دوٚپنس، "ہے سٕہہ کاکا، بہٕ ہسا ترٛاوتھ یَلہٕ، مگر ژٕ ما بخشکھ مےٚ پتہٕ؟" سٕہہ اوس عٲجِز گوٚمُت، مگر سٕہہ ہسا اوس زبردست عٲجِز گوٚمُت۔ سُہ اوس دَپان، "کُنہِ وٕنہِ ژھلہٕ گوٚژھ بہٕ ییٚمہِ پنجرٕ منٛز یَلہٕ گژھُن۔" دوٚپنس، "نہ، نہ، ہرگِز کھٮ۪متھ نہٕ۔" سٕہن دیُت أمِس وعدٕ۔ دوٚپنس، "نہ، ژےٚ سۭتۍ کرٕ نہٕ بہٕ کینٛہہ۔ اگر ژٕ مےٚ یَلہٕ ترٛاوکھ، بہٕ کرٕ نہٕ ژےٚ سۭتۍ کینٛہہ۔" اِنسانس آو آر۔ پنجرس مٕژرووُن ہانکل۔ تہٕ اِنسانس آو آر، أمۍ مٕژروو أمِس پنجرس ہانکل۔ کوٚرُن سٕہہ آزاد، ترٛووُن سٕہہ یَلہٕ۔ سٕہن دِژ دٕنہ تہٕ ووٚنُن اِنسانس، "مےٚ وٲتۍ 10 دۄہ فاقے۔" سٕہن کٔر کٲم، أمۍ دِژ دٕنہ شِنہ تہٕ ووٚتھ اِنسانس کُن۔ دوٚپنس، "ہے، مےٚ وٲتۍ 10 دۄہ فاقے۔ چارٕ کیٛاہ چھُم ژےٚ کھٮ۪نہٕ ورٲے؟" تہٕ ووٚتھ کس؟ اِنسانس، ییٚمۍ یَلہٕ ترٛوو۔ دوٚپنس، "چارٕ کیٛاہ چھُم؟" گوٚو سٕہن کیٛاہ کٔر اَتہِ؟ وعدٕ خِلٲفی۔ "چارٕ کیٛاہ چھُم ژےٚ کھٮ۪نہٕ ورٲے؟" اِنسانن ووٚننس، "نہ سا، مےٚ سۭتۍ ما چھی تہِ لفظ؟" اِنسان ووٚتھُس واپس، "اے سٕہہ کاکا، مےٚ سۭتۍ نہ چھی نہٕ ژےٚ سُہ لفظ۔ ژےٚ کوٚرُتھ زارٕ پار، مےٚ ترٛوومُتھ یَلہٕ، یِہوٚے کھوٚتمو وۄنۍ خطا۔ پکھ سا، أسۍ ژھارون کانٛہہ فٲصلی۔" کتھ وٲژ فٲصلِس تام۔ سٕہن مون، سٕہن دوٚپنس، "چلو ٹھیٖک۔" دوٗرِ ٲس گاوا گاسہٕ کھٮ۪وان۔ یِمن پیٚیہِ نظر، أتھۍ منٛز ٲس دوٗرِ أکِس جایہِ گاوا اکھ گاسہٕ کھٮ۪وان۔ گٔے أمِس نِش۔ ؤتھۍ دۄنوَے، سٕہہ تہِ تہٕ یہِ اِنسان تہِ، گٔے أمِس گوٗر نِش۔ دوٚپہَس، "وَن سا پادشاہَس واتیا اِنسان کھیوٚن؟" تہٕ ووٚتھ یہِ اِنسان کَس؟ گوٗر۔ دوٚپنَس، "وَن سا، ییٚمِس پادشاہَس واتوا بہٕ اِنسان کھیوٚن؟" گوٚو ژاو بیٖمہٕ سۭتۍ، مگر گٲو ٲس دَپان، "بہٕ گٔژھٕس بَچٕنۍ کھیٚتَنَس۔" دوٚپنَکھ، "سٕہہ پادشاہَس شوٗبہِ عٲش کٔرِتھ اِنسان کھیوٚن۔" تہٕ گاو ؤژھ واپَس، دوٚپُس، "آ، بِلکُل پَزِ أمِس ژٕ کھیوٚن۔" اِنسان چھُنہٕ احسان یاد تھاوان، تِکیٛازِ اِنسانَس چھُ ہمیشہِ کیٛاہ؟ مٔشِتھ گژھان۔ یہِ چھُنہٕ احسان تھاوان یاد کینٛہہ۔ گاو ییٚلہِ بٔڑ تہٕ لاگٕر چھِ گژھان، ییٚلہِ بہٕ تہِ چھُس بٔڑ تہٕ لاگٕر گژھان، یہِ اِنسان چھُس دَکہٕ دٔلۍ دِوان۔ پَتہٕ چھِ یِم دَکہٕ دَکہٕ آسان دِوان، پَتہٕ چھِم ماران تہٕ چھِم کھٮ۪وان۔ فٲصلہٕ بوٗزِتھ ووٚن اِنسانَن سہل، بہٕ کَتہِ مانَے گوٚو ہُنٛد، توتہِ گژھِ بیٚیہِ زٕ فٲصلہٕ آسٕنۍ۔ اِنسان ووٚتھُس واپس، نہ، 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 بہٕ مانَے نہٕ أمِس گوٚو ہُنٛد فٲصلہٕ، بیٚیہِ زٕ گژھن آسٕنۍ۔ سہن دوٚپُس، اَدٕ سا کینٛہہ پرواے چھُنہٕ۔ سٕہہ تہِ ووٚتھُس واپس، دوٚپُس، کینٛہہ چھُنہٕ پرواے۔ نکھے اوس موٚٹ دیودارا۔ ووٚنُکھ أمۍ سٕے۔ یِم پٔکۍ برٛونٛہہ کُن، اَتہِ اوس جنٛگلَس منٛز اَکھ موٚٹ دیودارا تہٕ ووٚنُکھ أمۍ سٕے پَنُن نیاے۔ أمۍ ووٚنُکھ سہس واتیا اِنسان کھیوٚن۔ ؤتھۍ أمِس دیودارَس ووٚتھ یہِ اِنسان، دوٚپُس، وَن سا سہس واتا بہٕ کھیوٚن اِنسان چھُ۔ أمۍ ووٚنُکھ، سہس واتہِ اِنسان کھیوٚن۔ یہِ تہِ ووٚتھ دیودار، دوٚپُن، نہ، بِلکُل واتہِ ژےٚ سہس کھیوٚن۔ اِنسان چھُ ظٲلِم۔ تِکیٛازِ اِنسان چھُ ظٲلِم، یہِ چھُ کُلٮ۪ن پرٛٮ۪تھ ؤریہِ لنٛگ لنٛجہِ تھٔلِتھ نِوان، تِکیٛازِ یہِ چھُ مےٚ ہر ؤریہِ تھلان۔ پَتہٕ چھُ مَکٕز ہٮ۪تھَے پَتَے، بیٚیہِ چھِ یہِ میٛانٮ۪ن لۄکٹٮ۪ن دیودارَن تہِ مَکٕز ہٮ۪تھ، مَکٕز گٔے تَبٕر ہٮ۪تھ پَتَے آسان۔ یہِ بوٗزِتھ پرُژھ سہن اِنسانَس، وَن سا کیٛاہ چھُکھ وَنان؟ تہٕ سٕہہ ووٚتھ اِنسانَس کُن، دوٚپُس، وَن سا کیٛاہ چھُکھ وَنان؟ مےٚ چھِ سَکھ بۄچھِ لٔجمٕژ، بہٕ کَتہِ پرٛارَے؟ مےٚ چھِ سَکھ بۄچھِ لٔجمٕژ، بہٕ کھٮ۪مہٕ۔ اِنسانَن ووٚنُس، گۄڈٕ ژھارُن ترٛیٚیِم فٲصلہٕ۔ ٹاٹھیو بچو، یِتھ پٲٹھۍ پَرو أسۍ آز یُتُے تامَتھ یہِ سبق، تہٕ صُبحَس یُس یِمَن دۄن نیاے اوس پانہٕ ؤنۍ چَلان، سہس تہٕ اِنسانَس، یِم گٔے دۄن نِش، گۄڈٕ گٔے یِم گوٚو، گوٚو تہِ دیُت سہٕ سٕنٛدسٕے حقَس منٛز فٲصلہٕ، اَمہِ پَتہٕ گٔے یِم بیٚکِس بٔڑِس دیودارَس نِش، دیودارَن تہِ دیُت کَس سٕنٛدِس حقَس منٛز فٲصلہٕ؟ سٕہہ سٕنٛدسٕے۔ اما پوٚز، مگر اِنسان چھُس نہٕ وُنہِ مانان کینٛہہ۔ صُبحَس وٕچھو أسۍ، یِم نیرَن وۄنۍ صُبحَس، ترٛیٚیِم فٲصلہٕ کُس آسہِ، سُہ پَرو أسۍ اِنشاء اللہ صُبحَس۔ اللہ تعالیٰ تھٲینو تۄہہِ وارٕ۔ وٕنکیٚنَس گوٚو یُتُے۔ خدا حافظ۔